مجھے کیا علم ہے، میں کیا جانوں کہ کیا تم ہو، مجھے کیا علم ہے کہ میں کیا جانوں کہ تم ہو، بس اتنا جانتا ہوں محترم بعد از خدا تم ہو۔ بزرگو، یۄس آدم علیہ السلام پننِس نیٚچوِس نصیحت کرے، تتھ منٛز اوس نہٕ محمد صلی اللہ علیہ وسلم سٕنٛدی یوت تعریف کینٛہہ، بلکہِ محمد سٕنٛزِ اُمتٕچ تہِ تعریف۔ بہٕ چھُس اکھ جملہٕ ونان، یتھ چیٖزس نسبت گٔے محمد صلی اللہ علیہ وسلم سٕنٛز۔ سُہ چیٖز چھُ بُلند، سُہ چیٖز چھُ اعلیٰ، سُہ چیٖز چھُ ارفع، تَمِچ شان چھِ بڑان۔ اس لیے یتھ جمعہس کرو نبی پاک صلی اللہ علیہ وسلم سٕنٛز سیرت بیان، تاکہِ ییٚمہِ جمعہٕچ نسبت تہِ گژھِ محمد صلی اللہ علیہ وسلمس کُن، تاکہِ بوزُن تھایہِ اللہ تعالیٰ قبوٗل۔ میانیو بزرگو، ییٚلہِ طوفانِ نوح یِوان، ییٚلہِ طوفانِ نوح یِوان، ییٚلہِ تمام چیٖز غرق گژھان، کِہیٖنۍ چھُنہٕ بچان دُنیاہَس پٮ۪ٹھ، لیکن نوح سٕنٛز کٔشتی نہٕ غرق گژھان کینٛہہ۔ تِکیٛازِ لیکھان علماء کرام، تَہنٛدِس پُشتَس پٮ۪ٹھ اوس لیکھِتھ نامِ محمد۔ یَتھ چیٖزَس نسبت گٔے محمد سٕنٛدِس ناوَس سۭتۍ، تَتھ ہیٚکہِ نہٕ دُنیہٕچ کٕہٕنۍ تہِ طاقت نۄقصان واتنٲیِتھ کِہیٖنۍ۔ میانیو بزرگو، دوستو، بے شمار انبیاء آے، کم و بیش آے 124,000 انبیاء، لیکن ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ پُشتہٕ منٛز کۭتیاہ نبی آے؟ علماء دین لیکھان، 14,000 انبیاء آے حضرت ابراہیم سٕنٛدِ اولادن اندر۔ 14,000 انبیاء آے ابراہیم، ییٚمۍ سُنٛد مقام تہِ چھُ بوٚڑ، ییٚمۍ سُنٛد مرتبہٕ تہِ چھُ بوٚڑ، ییٚمۍ سُنٛد قصہٕ أسۍ برونٛٹھ کُن چھِ بوزان، یۄس عیٖد چھِ یِنہٕ واجِنۍ، یتھ منٛز تٔمۍ سُنٛد سُنت چھُ زِندٕ یِوان کرنہٕ، یعنی ذبح چھُ یِوان کرنہٕ، قربٲنی چھِ یِوان دِنہٕ۔ حضرت ابراہیم سٕنٛدِ پُشتہٕ منٛز آے 14,000 انبیاء، لیکن تِم آے سٲری کَہنٛدِ پُشتہٕ منٛز، کَہنٛدِ اولادو منٛز؟ حضرت اسحاق علیہ الصلوۃ والسلام، یعنی بنی اسرائیلس منٛز ییٖتیٛاہ نبی آے، 14,000 نبی آے، تمام کے تمام نبی آے کَہنٛدیو اولادو منٛز؟ حضرت اسحاق علیہ الصلوۃ والسلام۔ لیکن محمد رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ تشریف چھُس انان، سُہ یِوان حضرت اسماعیل سٕنٛدِ پُشتہٕ منٛز، سُہ یِوان تِہنٛدٮ۪ن اولادن منٛز۔ میانیو بزرگو، ییٚلہِ ابراہیم علیہ الصلوۃ والسلام، ییٚلہِ حضرت اسماعیل علیہ السلام کعبہٕ چھِنہ بناوان، کعبہٕ چھِ مکمل کران، یہِ قصہٕ چھُ اَسہِ ساروٕے بوٗزمُت، یہِ کوٚر کھوٗلِتھ قرآنن بیان۔ مےٚ چھُنہٕ اَتھ قصس اندر گژھُن کینٛہہ، بلکہِ چھُ مےٚ وَنُن، ییٚلہِ ییٚتٮ۪س خانہ کعبہ مکمل آو کرنہٕ، ییٚتٮ۪س خانہ کعبہ بناونہٕ آو، اکھ دور اوس، اکھ وقت اوس، اکھ وقت اوس، أتھٕے آیہِ ترٛاونہٕ حضرت ہاجرہ علیہ الصلوۃ والسلام، بیٚیہِ پتہٕ تٔمۍ سُنٛد لۄکٹہِ جگر لۄکُٹ بچہِ حضرت اسماعیل، اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ۔ ییٚلہِ ابراہیمس حُکم گٔیا، یِم ترٛاوُکھ اتھ وٲران جایہِ پٮ۪ٹھ، نہ چھُ کُنہِ جایہِ آبہٕ پھوٚرا، یہِ چھُ وٲران، یہِ چھُ صحرا، اتہِ چھِنہٕ بستی تہِ کِہیٖنۍ، یہِ چھُ جنگلی ایریا۔ ییٚلہِ ابراہیم اللہ تعالیٰ سٕنٛدِ حُکمس پٮ۪ٹھ ترٛاوان یِمن، کس کس؟ اُمہِ ہاجرہ علیہ الصلوۃ والسلام، بیٚیہِ أمِس لۄکٹِس معصوم بچس حضرت اسماعیل علیہ السلامس۔ یہِ اسماعیل علیہ السلام، یہِ تھورِ وایان، یہِ بارو دِوان، یہِ تڑپان، أمِس سٮ۪ٹھاہ ترٛیش لگان۔ یہ پیاس کی وجہ سے تڑپ رہا ہے۔ ہاجرہ کیٛاہ کران؟ اُمہِ ہاجرہ گۄڈٕ گژھان صفاہس کُن، گۄڈٕ گژھان مروہس کُن، چکر دِوان، کُنہِ جایہِ بنیم نہٕ آبہٕ قطرہ، کُنہِ جایہِ بنیم نہٕ آبہٕ پھوٚرا، بہٕ چاوناوہن یہِ پنُن لۄکٹہِ جگر حضرت اسماعیل علیہ السلام۔ کوٚت کران چکر؟ گۄڈٕ گژھان صفاہس کُن، گۄڈٕ گژھان مروہس کُن۔ یہِ سُنت چھِ آز تہِ حٲج کران زِندٕ۔ یِم حٲج، اللہ تعالیٰ یژھِن سارنٕے تور گژھُن، سارنٕے دِیِن توفیق۔ یِم حجس چھِ گژھان، تِمن چھِ پٮ۪وان ستھ چکر تَتہِ۔ یہِ کٔمۍ سٕنٛز سُنت چھِ زِندٕ کران؟ اُمہِ ہاجرہ۔ کر دِتۍ تٔمۍ یِم چکر؟ اللہ تعالیٰ ہسا یِم چکر تیٖتیٛاہ پسنٛد أمۍ سٕنٛدۍ۔ گۄڈٕ صفا، گۄڈٕ مروہ، گۄڈٕ صفا، گۄڈٕ مروہ۔ کیٛازِ؟ مےٚ بنہِ نہٕ آبہٕ قطرہ، مےٚ بنہِ نہٕ آبہٕ پھوٚرا، بہٕ کس دِمہٕ ہا پننِس لۄکٹہِ جگر حضرت اسماعیل علیہ السلام۔ سُہ چھُ تڑپان، سُہ چھُ بارو دِوان تریشہِ باپتھ۔ لیکن یہِ اُمہِ ہاجرہ چھِنہ گھبراوان، ییٚلہِ أمِس تریشے چھِ بنان، أمِس چھُ گژھان وۄنۍ دِلس منٛز خیال، بس اسماعیل بچہِ نہٕ وۄنۍ، أمِس ژَلہِ وۄنۍ زُوٕے نیٖرِتھ تریشہِ باپتھ۔ أمِس چھِ سٮ۪ٹھاہ تریش لٔجمٕژ، مےٚ تہِ بنیو نہٕ تریشہِ قطرہ کِہیٖنۍ، وۄنۍ چھُ مےٚ باسان وۄنۍ نہ حظ بچہِ اسماعیل علیہ السلام۔ لیکن اللہ تعالیٰ چھُس ندا دِوان، اے اُمہِ ہاجرہ، گھبرانے کی ضرورت نہیں ہے، گھبراونٕچ چھَنہٕ ضروٗرت، گھبراونٕچ چھَنہٕ ضروٗرت۔ اللہ تعالیٰ کَرِ جٲری، کیٛاہ کَرِ جٲری؟ اسماعیلن یِم کھور چھِ، یِم تھورِ چھِ یِم وایان، یِمن تل کَرٕ بہٕ جٲری کیٛاہ؟ آبِ زمزم۔ ہاجرہ، گھبرانے کی ضرورت نہیں ہے، اللہ تعالیٰ اسماعیل کے پیروں کے نیچے آب زمزم جاری کرے گا۔ اور اسے پیے گا کون؟ اللہ تعالیٰ کہتے ہیں، اسے پیئیں گے امت محمد صلی اللہ علیہ وسلم۔ ابھی دنیا میں نبی نہیں آئے ہیں، اسماعیل کے پشت سے ہی آئے ہیں، ان کی نسل سے ہی آئے ہیں، ان کی اولادوں میں سے ہی ہے، لیکن ابھی اسماعیل بچے ہیں، ان کے پیروں کے نیچے آب زمزم جاری ہو رہا ہے۔ اللہ تعالیٰ کہتے تب ہی پیے گا کون؟ آز چھِنہ أسۍ آبِ زمزم چٮ۪وان، چھِنہ حض چٮ۪وان؟ یہِ کٔمۍ سُنٛد تحفہٕ؟ اللہ تعالیٰ سُنٛد۔ لیکن تَمی ساتہٕ ووٚننَس چیٚیہِ یِم اُمتِ محمد۔ اَوَے ووٚن مےٚ ییٚتٮ۪س محمد سٕنٛز ذِکِر، تَتٮ۪س سۭتۍ سۭتۍ اُمتٕچ ذِکِر۔ محمد نمازن منٛز صلی اللہ علیہ وسلم، اُمتی اُمتی۔ محمد تہجدن اندر، اُمتی اُمتی۔ بلکہ آخری وفات، ییٚلہِ ییٚمہِ دُنیا تشریف چھُ نیُن، تَمہِ ساتہٕ تہِ کیٛاہ؟ اُمتی اُمتی۔ پگاہ قیامتُک دۄہ، میدانِ محشر برپا، سٲری کرن نفسی نفسی، محمد صلی اللہ علیہ وسلم کرن تتہِ تہِ اُمتی اُمتی۔ میانیو بزرگو دوستو، امہِ پتہٕ پٔکۍتو برونٛٹھ، امہِ پتہٕ پٔکۍتو، ییٚلہِ خانہ کعبہٕ چھُنہ مکمل گژھان وۄنۍ، امہِ پتہٕ یِوان خوابس اندر کٔمِس؟ حضرت ابراہیمس۔ وۄنۍ چھُ کران اسماعیل، کیٛاہ چھُ کرُن؟ ذبح چھُ کرُن۔ وۄنۍ چھُ کرُن اسماعیل ذبح۔ ییٚلہِ ابراہیم خواب وٕچھان، فرماوان علماء دین، پیغمبر سُنٛد خواب چھُ وحی برابر۔ کیٛاہ چھُ؟ وحی برابر۔ ییٚلہِ یہِ خواب وٕچھان، وۄنۍ کُس چھُ کرُن ذبح؟ یہِ کوٚر تفصیل سان قرآنن دۄنوَے بیان۔ اکھ اوس ذبح کرن وول، ییٚمِس ابراہیم چھِ ونان، اکھ اوس اللہ تعالیٰ سٕنٛزِ وتہِ منٛز ذبح گژھن وول، ییٚمِس اسماعیل چھِ ونان۔ ذبح کرن وول تہِ رٲضی، ذبح گژھن وول تہِ رٲضی۔ قرآنن لیوٚکھ یہِ تفصیل سان یہِ بیان۔ میانیو بزرگو دوستو، ییٚلہِ وۄنۍ شُرۍ چھِنہ چلان، مےٚ ووٚن اکھ چیٖز گۄڈَے، اکھ جملہٕ ووٚن مےٚ، ییٚمِچ نسبت کتھ سۭتۍ گژھِ؟ محمد صلی اللہ علیہ وسلم سٕنٛدِس ناوِ مبارکس سۭتۍ۔ سُہ چیٖز کیٛاہ چھُ؟ سُہ چھُ بوٚڑ، سُہ چھُ اعلیٰ، سُہ چھُ بُلند، تتھ ہیٚکہِ نہٕ دُنیاہُک کانٛہہ چیٖز نۄقصان واتنٲوِتھ کِہیٖنۍ۔ میانیو بزرگو، ییٚلہِ ذبح چھُنہ کرُن، ییٚلہِ چھُرۍ چھِ چلاوٕنۍ، لیکن اللہ تعالیٰ چھُنہٕ منشہِ بدل کینٛہہ تام۔ اللہ تعالیٰ چھُنہٕ یہِ مقصدٕے کہِ یہِ چھُرۍ گٔژھ پکٕنۍ، یہِ گٔژھ ذبح کرٕنۍ، بلکہِ اللہ تعالیٰ ہس کیٛاہ مقصد؟ اللہ تعالیٰ دپان، مےٚ چھُ اَنٮ۪ن اولادن منٛز، مےٚ چھُ اَنٮ۪ن پُشتہٕ منٛز، حضرت اسماعیل سٕنٛدِ پُشتہٕ منٛز چھُ مےٚ اکھ نبی اَنُن، یُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو بزرگو، لیکھن علماء دین، کانٛہہ نبی چھُنہٕ سُہ یِہنٛدِس دورس منٛز نبی پاک سُنٛد تذکر آسہِ نہٕ گوٚمُت، یِہنٛدِس دورس منٛز نبی سٕنٛز بڑٲیی آسہِ نہٕ گٔمٕژ، یِہنٛدِس دورس منٛز نبی سٕنٛز تعریف تہٕ توصیف آسہِ نہٕ گٔمٕژ۔ پرٛٮ۪تھ کُنہِ سٕنٛدِ نبی پاک صلی اللہ علیہ وسلم چھُ دُنیاہس اندر تشریف اننے، آسمانن اندر چھُ ناو۔ نبی صلی اللہ علیہ وسلم چھُ دُنیاہس اندر تشریف اننے، عیسیٰ سٕنٛدِس دورس منٛز ناو۔ سُہ دِوان بشارت، مےٚ پتہٕ یی نبی، تٔمِس آسہِ ناو احمد۔ نبی پاک صلی اللہ علیہ وسلم چھُ دُنیاہس اندر تشریف اننے، تشریف چھِ اننے۔ موسیٰ سٕنٛدِس دورس منٛز چھُ تِہُنٛد ناو۔ حضرت محمد مصطفیٰ چھِ دُنیاہس اندر تشریف اننے، حضرت نوح سٕنٛدِس دورس منٛز تذکر۔ نبی پاک صلی اللہ علیہ وسلم چھُ دُنیاہس اندر تشریف اننے، حضرت اسماعیل سٕنٛدِس دورس منٛز تذکر۔ نبی پاک صلی اللہ علیہ وسلم چھُ دُنیاہس اندر مبعوث گژھنے، ابراہیم سٕنٛدِس دورس منٛز چھُ تذکر۔ کیٛاہ حض چھُ تذکر؟ اوے ونان محمد صلی اللہ علیہ وسلم ییٚلہِ دپان، اوے ونیٛاو مےٚ یہِ چیٖز، ییٚمِچ نسبت کتھ سۭتۍ حض گٔے؟ نبی سٕنٛدِس ناوس سۭتۍ۔ تتھ ہیٚکہِ نہٕ دُنیاہُک کانٛہہ چیٖز نۄقصان واتنٲوِتھ کِہیٖنۍ۔ اوے پٔچ نہٕ سۄ چھُرۍ، اوے پٔچ نہٕ سۄ۔ امِچ نسبت گٔے کتھ کُن؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہن یوٚژھ، دوٚپُن، یہِ گژھِ نہٕ ذبح گژھُن، تِکیٛازِ اَندٮ۪ن اولادن منٛز کُس چھُ اَنُن؟ محمد رسول اللہ۔ نسبت گٔے محمد صلی اللہ علیہ وسلمس کُن۔ سۄ چھُرِ کتہِ پکہِ ہا؟